وأولياء طريقته وأصحابه أجمعين. السلام عليكم ورحمة الله تعالى وبركاته. حدیث پاک چھُ، حدیث گوٚو کلام حضرت رسول کریم۔ حدیث مبارک چھُ، خیر البقاع المساجد۔ یتھ کائناتس اندر ساروی کھۄتہٕ بہترین جاے چھِ، پسندیدٕ جاے چھِ، ییٚتٮ۪تھ اللہ تعالیٰ چھُ جلوٕ گر گژھان، اللہ تعالیٰ چھُ مہربان گژھان، سۄ جاے چھِ مسجد۔ فرمو رسول کریم صلی اللہ علیہ وسلم أتھۍ حدیثس برونٛہہ کُن فرماوان، فرمو، وشر البقاع الاسواق۔ یتھ کائناتس منٛز چھِ بدترین جاے، ییٚتٮ۪تھ ایمان چھُ گژھان ضایع۔ مرحبا، ایمان چھُ گژھان، شیطان چھُ پھران، عملن کران تباہ۔ سۄ جاے چھِ بازر۔ سۄ جاے چھِ بازرن منٛز روزنس ٲسِو احتیاط، مگر از چھُ الٹہٕ گژھان۔ اسہِ چھِ مسجد شریفس منٛز أژتھٕے چھِ أسۍ گژھان بے چین۔ ؤلۍ ؤلۍ کر نیرو، بازرن منٛز گژھِ رٮ۪تہٕ وادٕے۔ تریش چھنہٕ ژلان۔ اللہ تعالیٰ کٔرِنۍ أسۍ پننہِ رحمت سۭتۍ۔ یِم نٮ۪بر کُن پھیران تھوران چھِ، دوٗریو علاقو پٮ۪ٹھ چھِ آمٕتۍ، ژرارٕ چھُ وۄرُس۔ وۄرُس کیٛاہ؟ وۄرُس گوٚوا ژٕ آکھ ژرارِ شریف، ژٕ وٕچھکھ بازر کیُتھ چھُ۔ یِم یور لُکھ چھِ آمٕتۍ، کٔمِس کِژھ شکل چھِ۔ اتھ کامہِ منٛز گژھِ فرض اتہِ، فرضٕے پیٚیہِ۔ نماز چھِ فرض عین، جمعہ چھُ فرض عین العین۔ جمعہ نمازٕے پرکھ، دپکھ بہٕ گوس محل بازرس۔ تیٚلہِ کیٛاہ چھُ؟ یوٚت یِنُک مقصدٕے کیٛاہ چھُ؟ قرآن مجید فرماوان، إن الصلاة تنهى عن الفحشاء والمنكر والبغي۔ نمازٕے چھِ سُہ عمل، مرحبا، نمازٕے چھِ یۄس عمل أمِس نماز پرن وٲلِس پرٛٮ۪تھ قٕسمٕکہِ گۄناہ نِش چھِ پتھ تھاوان۔ یہِ نماز چھِ أمِس گۄناہ گٲری نِش تھوٚر بنان۔ یُس نماز پرن وول آسہِ، سُہ ہیٚکہِ نہٕ بدکار ٲسِتھ، سُہ ہیٚکہِ نہٕ اپزیور ٲسِتھ، سُہ ہیٚکہِ نہٕ بددیانت ٲسِتھ، سُہ ہیٚکہِ نہٕ نافرمان ٲسِتھ۔ لہذا یِمن نمازن بٔرِو لول۔ نیٚبرٕ کنہِ چھِو پھیران تھوران، یِیِو مسجد پاکس منٛز، کٔرِو جاے حٲصِل، گۄڈٕنِکِس صفس منٛز بِہِو، تاکہِ اللہ تعالیٰ ییٚمہِ ساتہٕ بٲگراونس پٮ۪ٹھ یی، ژےٚ یی گۄڈٕ وٲلۍ، گۄڈٕنِچ انوارِ رٹکھ اللہ تعالیٰ سٕنٛز رحمت۔ تِمے چھِ با نصیب، تِمے چھِ با نصیب یِم با ادب چھِ آسان۔ با ادب، با نصیب، بے ادب، بے نصیب۔ لہذا یہِ چھُ موقعہٕ اکھ کہِ أسۍ چھِ آمٕتۍ دربارِ شیخ العالم شیخ نور الدین۔ اتی کرو رۄبس اِہنٛدی طفیل، اِہنٛدی واسطہٕ، اِہنٛدی وسیلہٕ رۄبِ کریٖمس کرو زارٕ پار۔ حضرت، تُہۍ چھِو ٹھیٖک؟ صحت چھُوا ٹھیٖک؟ دِو آز گژھِ سُہ رۄب اَسہِ۔ اول ریشی احمد ریشی، دوٚیِم حضرتی اویس آو۔ مےٚ سۭتۍ پٔرِو۔ اولنی چھِ احمد ریشی، دوٚیِم حضرت اویس آو، ترٛیٚیِم ریشی ذوالفقاری ریشی، ژوٗرِم حضرت پلاس آو، ترٛیٚیِم ریشی ذوالفقاری ریشی، ژوٗرِم حضرت پلاس آو، پوٗنٛژِم ریشی رمح ریشی، شیٚیِم حضرت میران آو، سٔتمِس کٔرنم دِشنان ہِشی، وۄنۍ کُس رِشتہٕ مےٚ کیٛاہ ناو؟ کٔشیٖرِ پھیوٗرُس أنٛدی أنٛدی، کٲنٛسہِ نہٕ کوٚرُم برٛٲنی ترٛاو۔ جنٛدس ییٚلہِ کوٚرُم پیوندی، اَتھ تہِ دوٚپہم پھُندی آس۔ نفسن مےٚ کٔرنم ادل تہٕ ودل، نفسن کٔرنم زدل ژھیٚیہِ، نفسن لوٗرنم ترٛیٚیہِ ہِنٛدی کدل، نفس میون بدل شیطانس آو۔ نفس چھُے وَنُن اویزُلُے، نیرٮ۪س نہٕ پٔٹھۍ کوٗٹھ منزلُے۔ ییٚمۍ کٔڑِتھ اوٚن تہٕ گژھِ زولُے، تٔمِس شرعِ محمد پولُے۔ نثر باب جنگل کھسُن گٔیم خٲمی، مےٚ دوٚپ یہِ آسہِ بٔڑ عبادت۔ وٕچھ تہٕ ناحق گٔیم بدنامی، سر ٲس کرنی اَکٕے، بُل گٔیم پانٛژھ وقت۔ اَتھٕ گژھٕنۍ پانٛژھ وقت نٮ۪ماز۔ اَتھٕ گژھٕنۍ پانٛژھ وقت۔ یہِ چھُ افسوٗسٕچ کَتھ۔ یہِ چھِ افسوٗسٕچ کَتھ۔ بُل گٔیم پانٛژھ وقت، نفسہٕ بامبرے۔ موٗل چھُم پرٛاران، کر واتہِ کیٛاہ؟ اذا جاء اجلهم، ییٚلہِ آشکار کرے، نہ روزن خٲمہٕ کُنی، نہ خرگاہ۔ نثر باب ریشنہٕ ریشُت پالان، دل چھِ زالان ریشہِ سۭتی۔ أزِکۍ ریش چھِ کالکی ریشی، یِمن کھٮ۪نس کُنُے چھُ غم۔ کھٮ۪تھ تہٕ چٮ۪تھ یِمن خداے مشی، کھٮ۪تھ تہٕ چٮ۪تھ یِمن خداے مشی، ریشے یِم تہٕ رہزن کم۔ سُہ ہا مےٚ نِش بتس نِش، مےٚ تس نِش قرار عام۔ سُہ گوٚو ذاتِ ذوالجلال حضرت، سُہ مےٚ نِش بہتس نِش، مےٚ تس نِش قرار عام۔ ناحق ژھونڈُن سُہ پردیش، پننہِ دیش مےٚ یار عام۔ یُس اوس تتہِ سُے چھُے ییٚتہِ، سُے چھُے پرٛٮ۪تھ جایہِ رٔٹِتھ دُکان۔ سُے چھُے پیادٕ، سُے چھُے رتھِ، سُے چھُے ہر سوٗ گُپِتھ پان۔ رِزق چھُے برونٛہہ برونٛہہ، موت پتہٕ پتَے۔ دُنیا چھُے شہرُک اَتَے بَتھ۔ سردل ژٕ خۄداے گار تہٕ حظ وتَے، ییٚتہِ مالہِ روزان نیک و بد کتھ۔ مقدم شفیع ان سرکارس تَے، یعنی پنٕنۍ سٲری معاملہٕ پُشراو حضرت رسول خدا۔ مقدم شفیع ان سرکارس تَے، مقدم پننُے تس پٮ۪ٹھ ترٛاو۔ نُندٕ ریٚش چھُ وٲقف کِشت کارس تَے، یُس ہا کرِ گوٚنگُل سُے کرِ۔ آدن بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس کرٛٮ۪کہِ وِزِ۔ یہِ لۄکچار راوُرُم منٛز غفلتس، تمتع تُلہِ سُے ییٚمہِ سُلہِ زیوٗن۔ بَیہِ چھُم لگہٕ ما قیامتس، عملہٕ وٕچھ وٕچھی بہٕ گژھٕ حیران۔ نیکوکارن نِل جنتس، وۄنۍ پیوم ژےٚ تس کرٛٮ۪کہِ وِزِ۔ کرامن کاتبین تھاو مالہِ ژےٚ تس، یوم یعلمون ما تفعلون۔ گۄناہ میٲنی لیکھنہٕ آے خطس، وۄنۍ پیوم ژےٚ تس کرٛٮ۪کہِ وِزِ۔ عٲرفو لتھ دِتھ اولے راحتس، شب روز ہورُن عشقن خوٗن، مۄدُر میوٕ چھُے اتھ ندامتس، وۄنۍ پیوم ژےٚ تس کرٛٮ۪کہِ وِزِ۔ نثر باب ژٕ بوز گور سٕنٛدی وژن، سور سٕنٛدِ وَرِ آسہِ مور سُنٛد تاج۔ لوٗکھ پتہٕ پکان دُنیا ژوٗران، لاگان مسجدن تہٕ مقبرن بال۔ ماجہِ کورِ کٔرِتھ اتھٕ واس نیران، دۄہ دٮ۪ن بران غٲرن۔ تیٚلہِ مالہِ آسن تِتھی کیرن، ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن۔ ہٮ۪نر گرٛزل آگر ہۄکھان، تیٚلہِ مالہِ آسِیو واندر ران۔ ماشاء اللہ۔ یہِ کلام شیخ العالم رحمۃ اللہ علیہ، یہِ چھُ سیوٚد خدایہِ سٕنٛدِ کلامُک شرح۔ مرحبا، یہِ چھُ اللہ تعالیٰ سٕنٛدِ کلامُک شرح قرآن مجید، شرح حدیث مبارک۔ از کٔرۍ نا اَمہِ سۭتۍ ییٚمہِ دربار کہِ رحمت سۭتۍ، نوٗرٕ سۭتۍ مبارک۔ از کٔرۍ نا ہم تہٕ غم، پریشٲنی۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال الله سبحانه وتعالى: ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. وقال الله سبحانه وتعالى في الحديث القدسي: أوليائي تحت قبائي. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بكرامة القرآن. أما بعد. بخت بٔڑۍ چھِو تُہۍ لوٗکھ، یِمن اللہ تعالیٰ چھُ دِوان سعادت کہِ تُہۍ چھِو اکثر یِمن دربارن اندر یِوان حٲضری دِنہٕ خٲطرٕ۔ کٲنٛسہِ خۄش گٔژھتن، کٲنٛسہِ کھٔرۍتن، مگر تُہۍ چھِو یِنہٕ وٲلۍ۔ لیکھنو اَتہِ چھِ حٲضری منٛز۔ وٕچھِو، یہِ شان کِتھ کٔنۍ چھُ حضرت رب العالمین بیان۔ بظٲہِر چھُ اللہ تبارک و تعالیٰ یُس مےٚ یہِ آیت تلاوت کٔر، یہِ چھِ سورہ آل عمرانٕچ آیت، آیت نمبر 104۔ گرِ منٛز کھُلاو وٕنکیٚس کتاب اللہ۔ اللہ تعالیٰ چھُ مُخٲطِب حضرت رسول کریم، کیازِ تِم چھِ ساروٕے پیغمبرن منٛز محبوب ترین پیغمبر، یِمن ناو چھُ حضرت محمد۔ کیٛاہ چھُ اللہ تعالیٰ فرماوان؟ وَلْتَكُن مِّنكُمْ أُمَّةٌ، اے محمد صلی اللہ علیہ وسلم، یژھان چھُ اللہ تعالیٰ، مرحبا، یژھان چھُ، خٲہِش چھِ حضرت رب العالمینس، خۄش چھُ گژھان رب العالمینس۔ کیٛاہ؟ کہِ چٲنِس اُمتس منٛز گٔژھ ہمیشہِ آسٕنۍ اکھ جماعتھا۔ یہِ چھُ اللہ تعالیٰ ہس پسند، یہِ چھُ اللہ تعالیٰ ہس منشا، یہِ چھُ اللہ تعالیٰ یژھان۔ موسیٰ سٕنٛدِ اُمت منٛز نہٕ، عیسیٰ سٕنٛدِ اُمت منٛز نہٕ، مگر رب چھُ یژھان چانہِ اُمت منٛز، یا رسول اللہ، یِمو اُمتیو چٲنِس کلمس ایمان آسو نہٕ أسۍ تہِ تِمن۔ یِمو حض چٲنِس نبوت کِس شانس اقرار کوٚر، صلی اللہ علیہ، یِمن کلمہٕ گوٚو مُسلمانن منٛز گوٚژھ قیامتس تام روزٕنۍ اکھ جماعت موجود۔ یہِ حض چھُ یژھان چون پرور۔ سۄ جماعت کۄس گژھِ آسٕنۍ، تَمِچ کٲم کیٛاہ چھِ؟ يدعون إلى الخير۔ یۄس چانہِ اُمتٕچ یہِ جماعت آسہِ، أمِس حض چھِ یہِ ذِمہٕ وٲری کہِ یِم گژھن پوٗرٕ کائنات کِس چپس چپس منٛز موجود آسٕنۍ، تہٕ پتہٕ گژھِ یِہٕنٛز کٲم آسٕنۍ يدعون إلى الخير، یِم گژھن ہمیشہِ عالمس، کائناتس، انسانیتس، مخلوقس خٲرس کُن دعوت، خٲرُک واز کرُن۔ خٲر کیٛاہ چھُ؟ پرٛٮ۪تھ نیکی ہٕنٛز کتھ، پرٛٮ۪تھ ہدایتٕچ کتھ، انصافٕچ کتھ، الفتٕچ محبتٕچ کتھ، باہمی اتفاقٕچ کتھ، اکھ أکِس سۭتۍ لول ورتاونٕچ کتھ۔ یہِ چھُ سورُے یِوان خٲرس۔ کتھ منٛز؟ دُنیاہس اندر خیر، نیکی، دین، امانت دٲری، عمل تہٕ تقویٰ، یہِ پھٲلاونٕچ کٲم، یہِ واتناونٕچ کٲم آیہِ چٲنِس اُمتس عطا کرنہٕ۔ مگر ییٚلہِ قرآنِ مجیدس سۭتۍ سنان چھِ، اگر یہِ سارنٕے ہٕنٛز ذِمہٕ وٲری آسہِ ہا تہٕ سٲری یہِ ذِمہٕ وٲری ہٮ۪کہٕ ہن نکھٕ، تیٚلہِ ما وَنہِ اللہ تعالیٰ چٲنِس اُمتس منٛز گژھِ اکھ جماعت؟ یعنی سٲری ہٮ۪کن نہٕ تبلیغ دیٖنٕچ کٲم کٔرِتھ، پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ داعی بٔنِتھ۔ کیازِ یُس داعی چھُ آسان، دیٖنٕچ دعوت دِنہٕ وول، دیٖن ویژھناون وول، دیٖن واتناون وول، خیر باون وول، قرآن مجید ہٮ۪تھ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس برٛانٛدس پٮ۪ٹھ گژھن وول، أمِس چھِ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ مزاحمت پٮ۪وان وٕچھِنۍ، تکلیف پٮ۪وان تُلٕنۍ۔ تُہۍ وٕچھِو، یُس محلس منٛز تہِ آسہِ زیادٕ نٮ۪ماز پرن وول، تٔمِس سۭتۍ چھِ زیادٕ دُشمنی، تٔمِس چھِ زیادٕ طعنہٕ، تٔمِس چھِ زیادٕ پریشٲنی۔ خود سا نٮ۪ماز پٔرۍ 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 ڈٮ۪کس داغ۔ قرآن مجید دپان، ژٕ گژھکھ تیُتھ نٮ۪مٲزۍ بنُن، چٲنِس ڈٮ۪کس گژھِ کھسُن سجدن ہُنٛد۔ سیماہم فی وجوہہم من اثر السجود۔ چٲنِس ڈٮ۪کس پٮ۪ٹھ گژھِ کھسُن سُہ کرٛہُن داغ۔ دُنیاہس گژھِ وٕچھتھٕے پتہ لگُن، یہِ چھُ نٮ۪ماز پرن والٮ۪و أنٛدرٕ۔ یہِ چھُ رٲژ پہرن بیدار روزن والٮ۪و أنٛدرٕ۔ یہِ ہا چھُ گامہٕ پتہٕ گامہٕ دیٖنٕچ دعوت ہٮ۪تھ پھیرن والٮ۪و أنٛدرٕ۔ چون رۄب حض چھُ یژھان یِمنٕے داغہٕ والٮ۪ن ہٕنٛز اکھ جماعت گژھِ یتھ کائناتس منٛز ہمیشہِ قٲیِم تہٕ دٲیِم۔ پروردگارا، یپٲرۍ چھِ حفاظت کرُن۔ پروردگارا، یپٲرۍ چھِ مدد کرُن۔ یِمن ہٕنٛز کٲم چھےٚ یدعون الی الخیر۔ یہِ جماعت حض گژھِ خٲرٕچ دعوت، دیٖنٕچ دعوت، ایٖمانٕچ دعوت، اسلامٕچ دعوت، انصافٕچ دعوت، پزرٕچ دعوت، تقوہٕچ دعوت، پرہیزگٲری ہٕنٛز دعوت دِنۍ۔ یہِ جماعت حض چھُ یژھان اللہ تعالیٰ، یہِ گژھِ چٲنِس اُمتس منٛز پرٛٮ۪تھ زمانس منٛز آسٕنۍ۔ اللہ۔ اکھ کٲم چھِ اتھ جماعتس یہِ، یِم پھٲلاون خٲر۔ برابر، یِم پھٲلاون دیٖن۔ یِم کرن لوٗکن روشناس قرآن مجید چہِ تعلیٖم سۭتۍ۔ یِم لوٗکھ پھیرن گامہٕ گوم، یِم ونن حدیث کیٛاہ چھُ فرماوان۔ ماشاء اللہ، ماشاء اللہ۔ دوٚیِم کٲم، ویأمرون بالمعروف۔ امہِ جماعتٕچ کٲم گژھِ آسٕنۍ خدایہِ رحمان سٕنٛدِ طرفہٕ یِم حُکم آمٕتۍ چھِ، خدایہِ رحمان سٕنٛدِ طرفہٕ یِم احکام آمٕتۍ چھِ، یِمن پٮ۪ٹھ عمل کرُن لٲزمِ ملزوم چھِ، تِم معروف کامہِ گژھن یِم لوٗکن ہیٚچھناوٕنۍ کہِ معروف کامہِ کیٛاہ چھِ، جٲیز کامہِ کمہٕ چھِ، نفع بخش عملہٕ کمہٕ چھِ، تار دِنہٕ واجنہِ عملہٕ کمہٕ چھِ۔ یِم عملہٕ پگاہ قبرِ منٛز بنن انہِ گٹہِ ہُنٛد سونٛگ۔ یأمرون بالمعروف، یہِ جماعت ہیٚچھنایہِ مخلوق خدایس تِم کامہِ یِم پگاہ پرٛٮ۪تھ انسانس بنن قبرِ ہٕنٛزِ انہِ گٹہِ منٛز پرٛزلہٕ وُن سونٛگ۔ از بچہِ نا سانہِ۔ وینہون عن المنکر، تِم کامہِ، تِم عملہٕ یِم انسانس جہنم کِس نارس تام واتناون، تِمو نِش لوٗکن کرُن تنبیہ۔ خلاف دین، خلاف عمل، ایمان، عملہٕ یِم چھِ، تِم کم چھِ تِمن لوٗکن برونٛہہ کنہِ تھاوٕنۍ۔ یعنی قرآنُک واز، حدیثُک واز پرُن تہٕ لُکھ کرٕنۍ آشنا تہٕ آگاہ قرآن تہٕ حدیثُک منشا کیٛاہ چھُ۔ رۄب فرمان، اولئک هم المفلحون۔ یِہے جماعت آسہِ دُنیاہس منٛز یۄس ہمیشہِ روزِ کامیاب۔ مرحبا، یِہے جماعت، داعین ہٕنٛز جماعت، مبلغن ہٕنٛز جماعت، نصیحت کرن والٮ۪ن ہٕنٛز جماعت، یِہے روزِ دُنیاہس منٛز ہمیشہِ کامیاب تہٕ کامیاب۔ از کرِ نا اَسہِ۔ وۄنۍ چھُ سوال پٲدٕ سپدان مُسلمانو، ییٚلہِ أسۍ کران چھِ غور قرآن مجید آل عمران کِس آیت نمبر 116 پٮ۪ٹھ، بہٕ چھُس دَپان، تَلہ بہٕ وٕچھِ ہا، یہِ چھا اللہ تعالیٰ ہن مےٚ مُتعلق فرمومُت، مے واز پرن وٲلِس؟ مگر ییٚلہِ پتہٕ نیٚبرٕ کَنہِ مےٚ واز پرن وٲلۍ سٕنٛز عمل وٕچھنہٕ یِوان چھِ، سۄ چھِ میٲنِس قولس خلاف۔ مرحبا، سۄ چھِ میٲنِس قولس۔ أتأمرون الناس بالبر، لُکن چھِوا نیکی ہُنٛد واز پران؟ لُکن چھِوا جنتُک تلقین کران؟ لُکن چھِوا ونان اپُز گژھِ نہٕ وَنُن؟ لُکن چھِوا ونان حرام گژھِ نہٕ کھیوٚن؟ لُکن چھِوا ونان یہِ چھُ صراط مستقیم؟ لُکن چھِوا ونان یہِ چھُ جہنمٕچ وَتھ؟ وتنسون أنفسكم، مگر پننِس پانس چھُ یہِ واز گژھان مٔشِتھ۔ بہٕ چھُس پنٕنۍ عمل وٕچھِتھ ونان، نہ، خۄدا صٲبن چھُنہٕ یہِ آیت نبی پاکن میٲنِس حقس منٛز ؤنمٕژ۔ أسۍ چھِ سٲری، عٲلِم ٲسِن، کم علمہٕ وول، بوٚڑ عملہٕ وول ٲسِن، سُہ چھُ دپان، یہِ آیت چھِ آمٕژ نوٚمن پیٖرِ کاملن۔ ییٚمۍ فرموو کیٛاہ؟ دوٚپُن، کٔشیٖرِ پھیوٗرُس أنٛدی أنٛدی، کٲنٛسہِ نہٕ کوٚرُم۔ سٲرسٕے کٔشیٖرِ پھیوٗرُس أنٛدۍ أنٛدۍ، پتہٕ پتہٕ، پتہٕ برٛونٛہہ، مگر دروازٕ ترٛووُکھ نہٕ یَلہٕ۔ ساروٕے ژارِ لیٚکھ، ساروٕے دِتۍ تانہٕ، ساروٕے دِتۍ دَکہٕ۔ دَپان، ییٚلہِ جنتس کوٚر پیوندی، تُہۍ چھِو ییٚتٮ۪تھ تہِ خۄداے سٕنٛدۍ یِم داعی چھِ، یِمن چھَنہٕ کٕہٕنۍ ٹاٹھ باٹھ آسان۔ خۄداے سٕنٛدِ وَتہِ ہٕنٛدۍ یِم مُسافِر، یِہِنٛدۍ مسوال چھِ پریشان آسان۔ یِم چھِ ننہٕ وٲرۍ آسان، یِہِنٛدٮ۪ن پایہِ مُبارکن چھِ آسان ہَٹ کھٔتۍمٕتۍ، یِمن چھِ زَچہِ نٲلۍ آسان، یِمن چھِنہٕ کٕہٕنۍ ٹاٹھ باٹھ۔ ما جنتس ییٚلہِ کوٚرُکھ پیوندی، ییٚلہِ جنگ اوس ژھٮ۪نان، پٮ۪ٹھٕ اوس بدل رنگُک پیوند لاگان، تتھ تہِ دوٚپُکھ ٹھنڈی آب۔ یِم چھِ یِمے اولیاء عظام، یِمن ہٕنٛدِس شانس منٛز قرآن مجید چھُ آمُت، یِہنٛدِ تعریٖفن منٛز قرآن مجید چھُ آمُت۔ از کیٛازِ لچھِ بٔدۍ لُکھ یِوان ژرارِ شریٖف؟ یہِ چھَنہٕ شخص پرستی، یہِ چھَنہٕ اندی تقلید۔ اتھ چھُ حدیث گواہ۔ یُس بہٕ حدیث تۄہہِ ونہٕ، اگر أنٛدرٕ نیٚبرٕ کانٛہہ عٲلِم چھُ یُس کھڑا ییٚتٮ۪تھ گژھِ، دَپہِ، یہ حدیث نہیں ہے، بہٕ ترٛاوٕ واز پَرُن۔ کیٛازِ ییٚتہِ پٮ۪ٹھ یۄس تہِ کَتھ یِوان وَننہٕ چھِ، سۄ چھِ کہوَچ کھٲلِتھ کَتھ۔ کہوَچ کھٲلِتھ۔ کۭتیٛاہ چھِ تِم یِم ژرارِ شریٖف لگاتار یِوان؟ پننہِ گامُک چھُس دَپان، ییٚتہِ چھَنہ مٔشیٖد؟ ییٚتہِ چھُنہ جمعہ۔ ژٕ کیٛاہ وَنکھ جواب؟ ژٕ چھُکھ نہٕ ہٮ۪کان جواب ؤنِتھ۔ از ؤنۍ زٮ۪س جواب حدیث سۭتۍ۔ أسۍ کیٛازِ چھِ یِوان ژرارِ شریٖف؟ أسۍ کیٛازِ گژھان حضرت بل؟ أسۍ کیٛازِ گژھان مخدوم صٲب؟ أسۍ کیٛازِ گژھان دستگیر صٲب؟ أسۍ کیٛازِ کھسان پکھر پوٗر؟ اتھ چھِ رٮ۪وایت۔ یتھ کتھِ پٮ۪ٹھ چھُنہٕ غٲر مقلدن تہِ کانٛہہ تہِ انکار، تِم تہِ چھِ یتھ کتھِ سۭتۍ کہِ یۄس دینی خدمت اولیاء عظامو کٔرمٕژ چھِ، سُہ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ کٔرِتھ۔ وۄنۍ چھُ سوال، أسۍ کیٛازِ یِوان؟ ابن عباس چھِ راوی، مضبوط راوی، پِتٕرۍ برادر حضرت رسول صلی اللہ علیہ وسلم۔ ماشاء اللہ۔ یعنی سُہ صاحب یُس علمہٕ سۭتۍ مزین چھُ، ییٚمۍ سُنٛد علم تحقیق چھُ، تِم چھِ راوی حضرت ابن عباس رضی اللہ تعالی عنہ۔ ضمناً کرٕ بہٕ گُزٲرِش، ضمناً کرٕ بہٕ گُزٲرِش۔ یہِ چھِ ییٚمِس پیٖرِ کٲملس پٮ۪ٹھ آمٕژ لیکھنہٕ کِتاب۔ یہِ چھُ ریشی نامہ عنبر شمامہ، یعنی کلامِ شیخ العالم۔ ییٚتہِ ژرارِ شریفس منٛز چھِ ٲسمٕتۍ شیخ العالم صٲبنہِ زمانہٕ پتہٕ زٕ عظیٖم علمی ہستی چھِ یتھ زٔمیٖنس پٮ۪ٹھ پٲدٕ گٔمٕژ۔ أکِس اوس ناو بابا کمال رحمت اللہ علیہ، بیٚیِس اوس ناو بابا خلیل رحمت اللہ۔ شیخ العالم صٲب کلام چھُ تِمو سورُے کوٚرمُت قلم بند۔ تِہنٛزن قبرن ؤسِنۍ اللہ تعالیٰ سٕنٛز رحمت۔ اللہ تعالیٰ دِیِنَکھ اَمیُک رُت جزا۔ یہِ چھِ بالکل حظ یہِ کِتابہِ ہِنٛدۍ، اَتھ چھُ قۭمَتھ، پَنُن قۭمَتھ چھُ اَتھ واریاہ۔ مگر یِمو چھُ تھوٚومُت حظ ییٚمہِ کِتابہِ ہُنٛد قۭمَتھ شاید 250۔ کیٛاہ حظ؟ 250 رۄپیہِ، ییٚلہِ زَن اَصٕل قۭمَتھ چھُ 1,50,000 رۄپیہِ۔ اِنشاءاللہ، تُہۍ چھِو آمٕتۍ ژرارِ شریف، توٚبرُک نیٖزیو یہِ کلامِ شیخ العالمٕچ اَکھ کِتاب نیٖزیو توٚبرُک گَرٕ۔ بَچہِ وٕچھن، گَرِکۍ پٔرۍمٕتۍ وٕچھن، تِمن ترِ فِکرِ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، یہِ کۄس ذات چھِ۔ کٔرِن تُہنٛدٮ۪ن بچن یہِ کرامت سۭتۍ مالا۔ بہٕ اوسُس عرض کران، حضرت ابن عباس رضی اللہ تعالیٰ عنہما، یِم چھِ راوی، قال، یِم فرماوان، قیل یا رسول اللہ، دپان سوال آو کرنہٕ، عرض آو کرنہٕ در خدمت پرنور حضرت رسول کریم۔ یتھ کتابہِ منٛز یہِ حدیث چھُ، بہٕ ونہٕ کتابہِ ہُنٛد ناو، مجمع الزوائد و منبع الفوائد۔ مجمع الزوائد و منبع الفوائد، اتھ اندر چھُ حدیث نمبر 17686۔ حدیث نمبر 17686۔ ابن عباس رضی اللہ تعالیٰ عنہما کران بیان، دپان، سوال آو کرنہٕ در خدمت پرنور حضرت رسول۔ سوال کیا؟ ای جلسائنا خیر۔ ٹاٹھہِ نبی، أسۍ حظ منٛگو یہِ زُو تہٕ جان۔ اَسہِ وَن تہٕ حظ، کَمَن لوٗکَن اَندَر بِہُن چھُ ساروی کھۄتہٕ زیادٕ بہتر؟ یا کتھ حظ مجلسہِ منٛز چھُ ساروی کھۄتہٕ زیادٕ بہتر بِہُن؟ کتھ حظ صحبتس منٛز چھُ سانہِ باپتھ بِہُن بہتر؟ یہِ ؤنۍتو حظ یا رسول اللہ۔ ژٕ چھُکھ آمُت ژرارِ شریف، ژےٚ چھُے اَتہِ بِہُن صحبتس منٛز۔ صحبت کم چھِ؟ شیخ العالم تہٕ یِہِنٛدۍ 10 یار خلیفہٕ۔ گرد شمس العارفین 10 ستارہ، یِم چھِ 10 ستارہ، 10 دوست، 10 یار۔ گرد شمس العارفین 10 ستارہ روشنند، یِم چھِ پرٛزلوٕنۍ یار، منٛزٕ باغ بوٚڑ پیٖر، أنٛدۍ أنٛدۍ 10 یار۔ اتھ دربارس منٛز چھِ یِمنٕے ہٕنٛز صحبت، اتھ دربارس منٛز چھِ یِہنٛزٕے مجلس۔ کیٛاہ فرموو صحابو؟ کیٛاہ کوٚرُکھ عرض؟ اسہِ ؤنۍتو حظ، أسۍ کٕہٕنٛدِس صحبتس، کمن مجلسن منٛز سون بِہُن روزِ سانہِ خٲطرٕ بہتر، یا رسول اللہ؟ تُہۍ چھا توجہ مےٚ کُن؟ نہ، کن تھٲیزِ۔ یہِ چھُ جواب سوالس۔ اتی فرموو حضرت رسول کریم یِہِنٛز تعریف۔ مرحبا، یِمن دربارن ہی فرمو، قال من ذکرکم اللہ رؤیتہ۔ کھوٚتہ سوال کرن والیو میانیو یارو۔ بیہان ٲسۍزیو تِہنٛدِس صحبتس منٛز، تِمن بُزرگن، تِمن خدایہِ سٕنٛدٮ۪ن دوستن، تِہنٛدِس صحبتس منٛز ٲسۍزیو بیہان، یِہنٛدِس رویس کُن ژےٚ نظر پٮ۪تھٕے آسی خداے یاد پٮ۪وان۔ گوٚو، یِم دربار چھِ خداے سُنٛد یاد پاونُک سبب۔ ییٚلہِ ژےٚ کانٛہہ پرٛژھی، ژٕ کیٛازِ گژھان ژرارِ شریٖف؟ ییٚلہِ ژےٚ تَتہِ چھُم تَتھ دربارس منٛز خۄدا پٮ۪وان یاد۔ ییٚلہِ دَپی، ژٕ کِتھ کٔنۍ وَنان؟ دٔپۍزٮ۪س، مجمع الزوائد و منبع الفوائد، سُہ کِتاب اَن تہٕ 17686 چھُ حدیثُک نمبر۔ کیٛاہ فرموو آقن؟ ییٚمِس صاحبہٕ سٕنٛدِس رویس اللہ تعالیٰ ہن یُتھ نوٗر آسہِ بخشمُت کہِ سُہ آسن پننہِ نوٗرٕ سۭتۍ کوٚرمُت نوٗرٕ سٔرۍ، کہِ تٕہنٛدِس رویس کُن نظر پٮ۪تھٕے چھِ وٕچھن والٮ۪ن خۄداے سٕنٛز ذات پٮ۪وان۔ اَتہِ کیٛاہ شان چھِ، شانِ اولیاء کرام۔ اَمہِ پتہٕ فرموو آقن، وزاد فی علمکم منطقہ۔ سوال کرن والہِ تٔمِس صاحبہٕ سٕنٛزِ مجلسہِ منٛز ٲسۍ بیان، ییٚمۍ سٕنٛز نصیحت، ییٚمۍ سُنٛد واز چٲنِس سیٖنہٕ کِس علمس آسہِ اضافہٕ کران۔ یِمن صاحبن سۭتۍ لۄے کھۄے تھاونہٕ سۭتۍ گژھِ چٲنِس علمس ہُرٮ۪ر۔ از کرِ نا سٲنِس۔ ییٚلہِ کانٛہہ تہِ وَنی، ژٕ کیٛازِ گژھان؟ دٔپۍزٮ۪س، بہٕ چھُس یِمن دربارن منٛز گژھان علم زاننہٕ خٲطرٕ۔ کیٛازِ یِم چھِ علم بٲگراوان۔ مرحبا، یِم چھِ علم، یِم چھِ علمٕکۍ سمندر۔ لہذا سمندرس چھُ شوٗب تیٚلہِ، ییٚلہِ اَمہِ سمندر منٛز پرٛٮ۪تھ اکھ آب ترٛیش چیٚیہِ۔ أسۍ چھِ اور گژھان علم زاننہٕ۔ اتی فرموو آقا صلی اللہ علیہ، وذکرکم فی الآخرۃ املہ۔ تِمن دربارن منٛز ٲسۍزیو گژھان، تتھ صحبتس منٛز ٲسۍزیو بیہان، یِمن دربار والٮ۪ن ہٕنٛز عمل وٕچھِتھ، یِہٕنٛز عمل ژےٚ آسی ٲخرت یاد۔ مرحبا، یِہٕنٛز عمل وٕچھِتھ ژےٚ ٲخرت آسی۔ ماشاء اللہ۔ شخصا چھُ محبت۔ اَسہِ تہٕ یِمن ولی کاملن درمیان یُس لنک چھُ، یُس جوڑ چھُ، یُس واٹھ، سُہ کیٛاہ چھُ؟ محبت۔ کیٛاہ چھُ؟ وٕچھِو، یہِ محبت کیٛاہ چھُ دِوان؟ محبت کیٛاہ چھُ دِوان؟ حدیثس اندر چھُ لیکھِتھ، یہِ چھُ معتبر حدیث اور یہِ چھُ پرکھنہٕ آمُت حدیث، کہِ شخصا اکھ آو دوٗرِ علاقہٕ پٮ۪ٹھ آو، دوٚپُن، بہٕ دِمہٕ از حٲضری، بہٕ کرٕ از سلام جناب حضرت رسول۔ اعرابیا، گٲمیا، ننہٕ وورُے، کلہٕ یہِ حض وۄرنُک آو، مٔنزِل ژٔٹِتھ آو۔ ییٚلہِ برٛانٛدس پٮ۪ٹھ ووت، کتھ برٛانٛدس پٮ۪ٹھ؟ نہ، یہِ ونُن چھُ سہل کہِ رسوٗلِ خۄداے سٕنٛدِس برٛانٛدس پٮ۪ٹھ۔ اَسہِ کر کٔر زاننٕچ کوٗشِش رسوٗلِ خۄداے؟ علامہ اقبالن زون، علامہ اقبالن زون۔ اقبال ییٚلہِ عرضی لوٚگ کرنہِ رسوٗلِ خۄداے صلی اللہ علیہ وسلم سٕنٛدِس بارگاہس اندر، اتی تُلُن اَتھٕ تھوٚد عرشہِ کِس آگس ووٚنُن، دوٚپُن، رۄبا، اقبالس چھُ چٲنِس محبوٗبہٕ سُنٛد یوٗت محبت کہِ میون محبوٗب چھُ درٛامُت دُنیا منٛز 63 ؤری وٲنٛسہِ منٛز۔ اقبال سٕنٛز وٲنٛس بڑٲوۍزِ نہٕ 63 ؤرین اکھ دۄہ تہِ۔ اور علامہ اقبال اوٚن تشریف 63 ؤرین ہٕنٛز وٲنٛسہِ۔ سُے چھُ وَنان کہِ وَلہٕ بہٕ وَنہٕ یہِ برٛانٛد کیٛاہ، ییٚمہِ برٛانٛدُک ژےٚ محبت چھُ۔ درِ درگاہِ ختم المرسلین۔ واتنایی اللہ تعالیٰ تتھ برٛانٛدس پٮ۪ٹھ ژےٚ تہِ۔ بہٕ اوسُس کِتابن منٛز پران کہِ اقبالن چھُ ووٚنمُت درِ درگاہ ختم المرسلینس، یُس ختم مرسل پیغمبر سُنٛد براند چھُ، یہِ حض چھُ مکانِ عشق آداب و یقین است۔ عشق تہِ چھُے أتھی، ادب تہِ چھُے أتھی، یقین تہِ چھُے أتھی۔ مگر مےٚ وُچھ پننیو چشمو سۭتۍ یِہُس کِس حجس منٛز کہِ علامہ اقبال کیٛازِ چھُ موٚت ووٚتھمُت گوٚمُت۔ یہِ چھُ پٔزۍ پٲٹھۍ ادبُک، علمُک، یقینُک، شایستگی ہُنٛد، عظمتُک اگر کانٛہہ براند چھُ، سُہ براند چھُ چوکھٹ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ عرٲبۍ آو، یہِ گانگُک آو، أمِس تہِ ٲس محبتن کٔڑمٕژ ژھٹھ۔ أتی آو۔ ہے، بیٚہہ سا پتھر ژھۄپہٕ کٔرِتھ۔ بیٚہہ سا پتھر۔ اللهم صل۔ ومولانا وعلى چھُس دوٗر پیومُت گٔژھِتھ سُہ یاد مدینہ۔ چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار مدینہ۔ أمۍ صاحبن تہِ ووٚن، دوٚپُن، دوٗر چھُم پیومُت یہِ نبی، کۭتِس کالس ژالہٕ فراق، چھُنہ بہتر آز گژھٕ بہٕ کرس سلام برٛونٛہہ۔ سلام گُزٲر۔ اتی ووٚنُس آغن، پرٛژھُس، دوٚپنس، ژٕ چھُکھ شاید آمُت دوٗرِ علاقہٕ پٮ۪ٹھ سفر کٔرِتھ، ژےٚ چھُے تھکنہٕ سۭتۍ گوٚمُت فان۔ یہِ چھُنہ قرآنِ مجیٖد کیٛاہ؟ یُس یہِ نبی چھُ، نہ حض، درود گژھِ زورٕ پَرُن۔ أمِس چٲنِس نبی سٕنٛز شان چھےٚ یہِ، صلی اللہ علیہ، عزیز علیہ ما عنتم۔ ییٚلہِ ژےٚ چھے کانٛہہ پریشٲنی گژھان، کلمہٕ گوٚو مُسلمانا، ییٚلہِ ژےٚ چھُے کانٛہہ تکلیٖف واتان، ییٚلہِ ژےٚ چھُے کھۄرس کوٚنٛڈ اژان، زانہٕ ہا چھُ سُہ کوٚنٛڈ آسان ژامُت دِلہِ جِگرس رسوٗلِ کریم۔ یی چھُ اَمہِ قرآن کہِ آیتُک معنی، عزیز علیہ ما عنتم۔ اللہ۔ أمِس چھُ سٮ۪ٹھاہ ناگوار گژھان پننہِ اُمتٕچ پریشٲنی، پننہِ اُمتُک تکلیٖف۔ پرٛژھس، دوٚپنس، ژےٚ چھُے مس پریشان، ژےٚ چھُے لژھِ سۭتۍ، سیٚکہِ سۭتۍ کھۄر پھٔٹمٕتۍ۔ وَن سا، کَمہِ غرضہٕ؟ چھُ حدیث، برحق حدیث۔ أمۍ صاحبن دِژ کرٛیک۔ دوٚپُن، بہٕ حض چھُس قیامتٕکۍ غمن ترٛوومُت ژٔٹِتھ۔ بہٕ چھُس قیامتٕکۍ غمن ترٛوومُت۔ آغن کیٛاہ فرموو؟ فرموو، وذکرکم فی الآخرۃ عملہ۔ یُس صاحب ژٕ وٕچھہن، سۄ قیامت کر یی؟ سۄ قیامت۔ یہِ چھا أسۍ؟ عرب، جنگلُک، کوہ بیابانُک، سیٚکِستانُک روزن وول۔ مگر ٲخرتٕکۍ غمن چھُس پارٕ پارٕ کوٚرمُت۔ قبرِ منٛز سوال گژھن، جواب نیرِ ما؟ پُلہِ صراط پٮ۪ٹھ ییٚلہِ گُزارنہٕ یِمہٕ، تار لگہِ ما؟ حوضِ کوثرس کُن ییٚلہِ رُخ پھیرن مومِن، میون بُتھ پھیرِ۔ دوٚپُن، قیامت کر حض یی یا رسول اللہ؟ توجہ کٔرِو مےٚ۔ آگن پرٛژھنَس، دوٚپنَس، "آز یی یا پگاہ یی، قیامت یی ضروٗر۔" اقتربت الساعة۔ دوٚپمَس، قیامت چھِ قریب۔ مرحبا، قیامت چھِ۔ ہتا سوال کرن والیا، ژٕ کیازِ قیامت ژھانڈنس پتہٕ لوٚگمُت؟ مےٚ وَن تہٕ، ییٚمہِ قیامت کہِ یِنُک ژےٚ یوٗتاہ چھُ انتظار، اَمہِ قیامتُک کیٛاہ چھُے ژےٚ کوٚرمُت سَنٛز تہٕ ساز؟ یی زاننہٕ خٲطرٕ، تَلا صُبحن زن درٛاس بہٕ دُنیا منٛز، مےٚ کیٛاہ تیٲریاہ چھِ کٔرمٕژ؟ قبرِ منٛزے یِن نکیر منکر، تِمے سوال کرن، بہٕ چھُسا جوابس لایق؟ رحمت وٲلۍ پیغمبرن فرموو، قبر چھے انہِ گٹہِ ہُنٛد گرٕ، عمل ہیٚتھ گٔژھۍ زِ یہِ عمل بنی قبرِ منٛز ژونٛگ، یہِ کری قبرِ ہٕنٛز انہِ گٹہٕ دوٗر۔ مےٚ چھا تِژھ عملہ پوٗرٕ کٔرمٕژ؟ آگن گوٚبرا، قیامت یی پننِس وقتس پٮ۪ٹھ ضروٗر، مگر ژےٚ چھُسے بہٕ وۄنۍ سوال کران، ژٕ وَن تہٕ ژےٚ کیٛاہ چھے کٔرمٕژ تیٲری؟ یہِ صحابی رسول صلی اللہ علیہ وسلم دوٚپُن، نماز چھَم نہٕ زیادٕ کینٛہہ، تقویٰ چھُم نہٕ زیادٕ کینٛہہ، شب خوٲنی چھَم نہٕ زیادٕ کینٛہہ، تلاوت چھَم نہٕ زیادٕ کینٛہہ، عملہٕ دۄہرایَن سارے۔ حالانکہ سارنٕے کائنات کٮ۪ن متقین منٛز یِم عملہِ منٛز برونٛہہ چھِ، تِم چھِ صحابی رسول۔ مگر یِم نہٕ پنٕنۍ عمل چھکناوان، دوٚپُن، نماز نہ حض چھَم نہٕ زیادٕ، روزٕ دٲری چھَم نہٕ زیادٕ، شب بیدٲری چھَم نہٕ زیادٕ۔ آگن پرٛژھنَس، تیٚلہِ کۄس عمل چھے؟ أمۍ کیٛاہ دیُت جواب؟ یہِ پھانپھر لٲگۍتو پننٮ۪ن سیٖنن منٛز۔ دوٚپُن، إني أحب الله ورسوله۔ مےٚ حض اَکٕے عمل یتھ بس اکھ عمل چھُ، مےٚ حض چون تہٕ چٲنِس رۄبہٕ سُنٛد۔ نجات چھِ اَکٕے وَتھ، یاد تھٲیِو، علم سے کوئی نجات پانے والا نہیں ہے۔ علم چھُ ضروٗری، علم چھُ آگہی، علم چھِ گۄڈٕنِچ وہے، علم ضروٗری، لیکن علم چھُنہٕ نجاتُک بٲعث۔ اور عمل تہِ اگر آسہِ، سۄ تہِ بنہِ نہٕ تیٚلہِ نجاتٕچ وَتھ، اگر عملہِ سۭتۍ محبت آسہِ۔ محبت حضرت رسول۔ وۄنۍ حض اَکٕے عمل، مےٚ چھُ محبت خدایہِ سٕنٛدِس۔ حدیث چٮ۪ن کِتابن منٛز چھُ لیکھِتھ، نبی پاکو تُج پننی یِم زٕ انگُشتہِ مُبارک، شہادتٕچ تہٕ اکھ شہادت چہِ انگجہِ لرِ یۄس انگُشتہِ مُبارک یِتھ کٔنۍ کوٚر۔ کیٛاہ فرموو؟ كان معي في الجنة۔ ہتا بشارت بوزو گام کیٛاہ؟ ہتا کھۄر پھٔٹمٕتۍ آ بشارت بوز۔ پریشان حالا بشارت بوز۔ یتھ سیٖنس منٛز بتہٕ میون خداے چھُ، یِہُنٛد محبت چھُ۔ اللہ، ژٕ تہٕ بہٕ آسو جنتس منٛز، یِتھ مےٚ چھِ پتہ۔ ژٕ تہٕ بہٕ آسو جنتس منٛز۔ 5:30 بجے۔ یِتھٕ پٲٹھۍ، یِتھٕ پٲٹھۍ۔ ماشاء اللہ۔ یہِ لیکھُن حض جان احمد پکھر پورہ۔ جان احمد پکھر پورہ۔ جان احمد پری پکھر پورہ۔ ماشاء اللہ، ماشاء اللہ۔ تۄہہِ چھا مےٚ کُن زوٚن؟ اَسہِ چھِ نٮ۪ماز مُقرر حض 2:30 بجے آمٕژ کرنہٕ۔ انشاءاللہ بہٕ کرٕ کوٗشِش 5 منٹ سُلی۔ کیٛاہ؟ 4؟ پٔزی۔ تۄہہِ چھا توجہ مےٚ کُن؟ اللہ تعالیٰ کٔرِنو ییٚتٮ۪تھ دۄہَن قبوٗل۔ آمٕژ یور بشارت بوٗزٕنۍ۔ تُہۍ چھِو اُمید ہٮ۪تھ آمٕتۍ۔ یُس اُمید ہٮ۪تھ آسہِ آمُت، تٔمِس برونٛہہ کنہِ شوٗبہِ نہٕ نا اُمیدی ہٕنٛز کٕہٕنۍ کتھ کرٕنۍ۔ چھا صحیح؟ ییٚلہِ محبتٕچ کتھ گژھِ، الفتٕچ کتھ گژھِ، اگر کانٛہہ مویوٗس آسہِ، تٕہنٛدِس دِلس پھیرِ خوشی ہُنٛد ہوا۔ از پھِرِ نہٕ حض۔ شانِ اولیاء۔ اللہ تعالیٰ کیٛاہ فرماوان؟ الا، تُہۍ تہِ ؤنِو۔ الا گوٚو خبردار۔ یہِ چھَنہٕ دٔلیٖل۔ سورہ یونس آیت 63۔ مرحبا، سورہ یونس چھُ قرآنِ مجیٖد۔ الا، اللہ تعالیٰ دپان، بوزن والیا خبردار، بوزن والیا، رۄبس چھے کتھ ونٕنۍ پننِس یارٕ سٕنٛز، خبردار۔ رۄبس چھے ژےٚ ونٕنۍ کتھ پننِس یارٕ سٕنٛز، ژٕ روز خبردار۔ الا ان اولیاء اللہ، یِم میٲنۍ یِم یار چھِ، ولی چھِ ونان یارس، ولی چھِ ونان دوستس، یِم میٲنۍ یار۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ ہتا یِمن ہا چھُ خداے گوٚمُت یوٗتاہ مہربان، نہ چھُ یِمن دُنیاہس منٛز غم، نہ آسٮ۪کھ آخرتس منٛز پریشٲنی۔ ماشاء اللہ، یہِ کیٛاہ شان! ہے، تٔمِس صاحبہٕ سٕنٛز شان کیٛاہ چھِ، ییٚمہِ سٕنٛدٮ۪ن تعریٖفن منٛز رۄبِ کریٖم یی؟ ژٕ مان تہٕ یا چانہِ نہ ماننہٕ سۭتۍ گژھِ نہٕ اتھ عظمتس کِہیٖنۍ، میانہِ ماننہٕ سۭتۍ گژھِ نہٕ اتھ عظمتس کِہیٖنۍ۔ یِمن چھُ ییٚمِس رۄب، وتعز من تشاء وتذل من، وتعز من تشاء وتذل من تشاء۔ یس اللہ تعالیٰ عزت دی، تُہُنٛد عزت ہیٚکہِ نہٕ نِتھ۔ یس اللہ تعالیٰ ذلت دی، تٔمِس ہیٚکہِ نہٕ ذلت دِتھ۔ حدیث قدسی چھُ، حدیث قدسی چھُ، یاد تھٲیِو۔ بہٕ چھُسو یِم کتھٕ امہِ موٗجوٗب ونان، تُہنٛدٮ۪ن سیٖنن منٛز گژھِ اولیاء کرام ہُنٛد محبت پیوستہٕ وسُن۔ امہِ ورٲے چھَنہٕ اَسہِ شوٗبٕے۔ شیخ العالم صٲب چھِ ییٚتٮ۪تھ بِہِتھ، اگر میٲنۍ عمل اِہِنٛدِس فرمانس خلاف آسہِ، سُہ چھُنہٕ اِہِنٛدِس شانس سۭتۍ بہٕ گُستٲخی کران۔ چھُس نا؟ حدیث چھُ حدیث قدسی، یعنی چھُ اللہ تعالیٰ سُنٛد کلام، قرآنس منٛز چھُنہٕ موجود کینٛہہ، سیٚدِ سیوٚد چھُ رۄبن فرمومُت حضرت رسول کریم۔ حدیث، من عادى لي وليا، یاد تھٲیِو، من عادى لي وليا، عین الف، عادى چھُ عدو، یہِ حض آمُت عداوت منٛز، نفرت، ظلم۔ من عادى لي وليا، ییٚمۍ میٲنِس یارس سۭتۍ دُشمنی تھٲو، یعنی ییٚمۍ اولیاء کرامن سۭتۍ دُشمنی، کیٛاہ فرمو رۄبن؟ فقد آذنته بالحرب، اللہ تعالیٰ چھُ تٔمِس سۭتۍ اعلانِ جنگ کران۔ چھُ حدیث قدسی، حدیث قدسی۔ چھا کٲنٛسہِ طاقت، جسارت کرِ کہِ یہِ چھُنہٕ حدیث، چھُنہٕ حدیث قدسی؟ کوئی نہیں، کٕہٕنۍ چھُ۔ لا، شانِ اولیاء رسول کریم صلی اللہ علیہ وسلم۔ یِم ییٚلہِ مسجد پاکہٕ منٛز نیران ٲسۍ مدنی دورس منٛز، یِم ٲسۍ پرٛٮ۪تھ نٮ۪مازِ پتہٕ کینٛہہ وقت دِوان صحابہٕ صٲبن سۭتۍ، یعنی مجلس ٲسۍ کران۔ کیٛاہ ٲسۍ؟ خٲرٕچ مجلس، رٕژ رٕژ مجلس، آگٲہی ہٕنٛز مجلس۔ مگر رٮ۪وایتن منٛز چھُ ترٛٮ۪ن دۄہن درٛاے پرٛٮ۪تھ نٮ۪مازِ پتہٕ رسول کریم صلی اللہ علیہ وسلم جلدی منٛز درٛاے، رُکے نہٕ کینٛہہ، صحابن سۭتۍ کٔرٕکھ نہٕ مجلس۔ صحابہٕ صٲب گٔے پریشان۔ دوٚپُکھ، از چھُ غٲر معموٗلی عمل چھُ کران جناب رسول کریم۔ ییٚلہِ ترٛےٚ دۄہ گٔے، وارٕ بوٗزِو، ترٛیٚیہِ دۄہہِ آے تہٕ وۄنۍ ٹھہرے، یۄس گۄڈٕنِچ نٮ۪ماز پٔرٕکھ، تَمہِ پَتہٕ ٹھہرے صحابَن سۭتۍ۔ صحابو پرٛژھ، أسۍ حض وَنو یہِ ژٕ تہٕ جان۔ نہ حض، یِمَن ترٛٮ۪ن یہِ نہ حض ٹھہرِ نہٕ اَسہِ منٛز۔ فرمووُکھ، یِمن ترٛٮ۪ن دۄہن ٹھہریوس نہٕ بہٕ اَوٕ، مےٚ گوٚو مُلاقات رۄبس سۭتۍ۔ گۄڈٕنِکہِ دۄہ گوٚو مُلاقات، رۄبن کوٚر اعلان، رۄبن کوٚر، چانہِ اُمت منٛز تُلکھ 70,000 تِم، 70,000، نہ ہٮ۪مکھ حساب نہ کتاب، تِم کرکھ جنتس منٛز دٲخل۔ رسول رحمت فرماوان صلی اللہ علیہ وسلم، بہٕ گوس نہٕ رٲضی، بہٕ درٛاس دوٚیمہِ دۄہ تۄہہِ نِش، مےٚ دوٚپ رۄبس، دَپہٕ اَتھ تعدادس کر تہٕ اضافہٕ۔ ہے، کیٛاہ غمخوار رسول۔ ترٛیٚیمہِ دۄہ گوس، رۄبن کوٚرنم اضافہٕ۔ ترٛیٚیمہِ دۄہ تہِ درٛاس مامرِ ہُتُے، مےٚ دوٚپ رۄبس، اَتھ کر تہٕ۔ ہتو صحابہٕ صٲب گوٚو، رۄب ہا گوٚو تۄہہِ یوٗتاہ مہربان۔ رۄبِ کریٖمن کوٚر ٲخرس اعلان، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، بیٚیِس یِمن دربارن ہٕنٛز شان چھِ حضرت بابا داوودی رحمت اللہ تعالیٰ علیہ۔ تِم چھِ فرماوان، دَپان، بہٕ اوسُس پننِس پیٖرِ کٲملس سۭتۍ، یعنی حضرت سلطان، تِمن سۭتۍ اوسُس بہٕ ژرارِ شریف کھسان پیدل، کوہِ ماران پٮ۪ٹھ ژرارِ شریف۔ از چھِ جہازن منٛز تھکان، گاڑٮ۪ن منٛز تھکان، چھا؟ محبتٕکۍ تقاضہٕ چھِ۔ دَپان، ییٚلہِ میون پیٖرِ کٲمِل اوس واتان کرالہٕ کتھ ونو، کرالہٕ پوٗرٕ کِس بازرس منٛز چھےٚ مےٚ وٕچھمٕژ سۄ حسیٖن مسجد شریف۔ اگر ییٚتہِ کانٛہہ کرالہٕ پوٗریُک چھُ وٕنکیٚس آمُت، بہٕ چھُس کرالہٕ پوٗرٕ چھِ تتھ سٲرسٕے بستی کران مُبارک۔ تتہِ چھِ پانٛژوٕنی وقتن آسان مایکہِ پٮ۪ٹھ درود اذکارن ہُنٛد گرٛٮ۪ز۔ تتھ مسجد پاک ہُنٛد آستانہِ عالیہ۔ ییٚلہِ اوٚتتھ ٲسۍ واتان، حضرت سلطان العارفین پننِس یارِ خاص حضرت بابا داؤد خاکیَس سۭتۍ رحمت اللہ علیہ، بُتھ چھلنہِ آستان اژن والہِ ژٕ کیٛاہ زانکھ؟ ناٹہِ پھٔلِس پٮ۪ٹھ اتِچ بے عزتی کرن والہِ ژٕ کیٛاہ زانکھ؟ شیرین پھٔلِس پٮ۪ٹھ لڑٲے ژون والہِ ژٕ کیٛاہ زانکھ؟ ییٚلہِ زانکھ، تیٚلہِ بنکھ نارد راو سۄن۔ بنٲے نا اَسہِ؟ فرمان، میون پیٖرِ کٲمِل اوس آستانس نِش، أتھی اوس نالے مُبارک نٮ۪بر۔ فرمان، بہٕ اوسُس حیران گژھان، مےٚ کوٚر عرض، پیٖرا، دوٚپُن، یہِ زو، وُنہِ حض چھُ ژرار منزلٕے منزل۔ تۄہہِ کیٛازِ کٔرِو نہٕ صدرس پرٛٮ۪تھ جمعہ وُنٛدٕ آسہِ، رٮ۪تہٕ کول آسہِ، ٹھیٖک آسہِ، تیٚلہِ یہِ دَپی یُتھ پۄشاک اوس نہٕ قیصرس تہِ آسان۔ ہر لحظہ نیکوتر شدہ، شکر للہ۔ ہر لحظہ نیکوتر شدہ۔ ہمزاد رہبر۔ دپان، ینہٕ مےٚ یِمن دربار والٮ۪ن ہُنٛد، یعنی سلطان العارفین سُنٛد، ینہٕ پٮ۪ٹھ مےٚ دامن، شکر اللہ تعالیٰ ہس کُن، رژھِ رژھِ چھُس بہٕ عرشس کُن پرواز کران۔ کیٛازِ چھُ؟ معموٗلی افسر چھُ یہِ ونان، یُس رُشوت تہِ رٹان، ظُلم تہِ کران۔ کٲشرِس منٛز سمجھاوتھ بہٕ، ژٕ تہِ چھُکھ دستگیٖر کٲنٛسہِ نِش۔ دپی، ژٕ چھُکھ تُہنٛدِ۔ یِم گژھن نہٕ زانٕنۍ، یِم چھِ مٔتۍ ٲسۍ گۄپھٕ مٔتۍ، گۄپھن منٛز۔ یِم زانن تہِ، یہِ نہٕ کٕہٕنۍ زانہِ۔ تہِ چھُ شیخ العالم صٲبُن کلام اَسہِ فِکرِ۔ مطلب، یتھ کلامس پٮ۪ٹھ از ریسرچ ہولڈرس چھِ یِوان ڈگری دِنہٕ، ژٕ ہسا گوٚکھ وۄنۍ PhD، تِکیازِ ژےٚ چھُنہٕ۔ بوٗزِو یِمن دربارن شان کیٛاہ چھُ، پٔرمٕتۍ لیکھمٕتۍ نوجوان، ژٕ چھُکھ یکدم ڈلان، ژٕ چھُکھ یکدم ڈلان۔ کٲنٛسہِ ؤنۍ کتھ، ژےٚ کوٚرتھ آسان کار۔ کٲنٛسہِ کوٚر اِنکار، ژےٚ کوٚرتھ آسان اقرار۔ پرور بادشاہ، عٲلمن ہُنٛد احترام کرن وول بادشاہ۔ پٮ۪ٹھ تُلان یِنہٕ سامان بیٚیِس مکانس اوس یِمن نیُن، یَتھ